ساتہٕ بہٕ واز آسہٕ پَران، بہٕ تھاوٕ دستار یِتھَے پٲٹھۍ۔ مےٚ پیٚیہِ نا اَمہِ ساتہٕ یاد، اِمام عالی مقام تہِ تھووُکھ وۄڈُن نوٗن۔ کم از کم۔ مقام حضرت صادق علیہ الصلوۃ والسلام۔ أمۍ سُنٛد دیُت، أمۍ سٕنٛدِس فقس پٮ۪ٹھ پٔکِو، فرمانس پٮ۪ٹھ پٔکِو۔ تُہۍ پٔکِو سارنٕے اِمامن ہٕنٛدِس فرمانس پٮ۪ٹھ پتہٕ پانے، امیر المومنین سٕنٛدِس فرمانس تہٕ رسول خداے سٕنٛدِس فرمانس تہٕ خداے سٕنٛدِس فرمانس پٮ۪ٹھ۔ یِہوٚے چھو سۄ وَتھ تۄہہِ اہلِ تشیعن۔ اگر تُہۍ اہلِ تشیع چھِو، پٔزۍ پٲٹھۍ اہلِ تشیع۔ کانٛہہ چیٖز تھوٚو نہٕ حضرت صادق علیہ الصلوۃ والسلامن یا امام محمد باقر علیہ الصلوۃ والسلامن تھوٚو نہٕ کٕہٕنۍ چیٖز پَرٕ یُس نہٕ باقٕے امام یِم زَن ٲسۍ تِم تہِ کَرٕہَن کٲم، تِم آیہِ جیل تھاونہٕ، تِم آیہِ پروتن کرنہٕ، تِم آیہِ نظر بنٛد تھاونہٕ، چھُ تۄہہِ پانَے پَتہ۔ حالانکہ تِمو تہِ چھُ واریاہ سٮ۪ٹھاہ دیُتمُت، سٮ۪ٹھاہ دیُتمُت، مگر اَسہِ ما چھِ پَتہ، یہِ چھُ علماہَن سانٮ۪ن پَتہ تِمو کوٗتاہ دیُت۔ مگر یِمو دیُت زیادٕ پَہَن، یِمو دیُت زیادٕ پَہَن، یُس زَن وٕنکیٚس سرمایہِ چھُ بَنان دُنیاہَس مُطالعہ کَرنُک وٕنکیٚنَس۔ دَپان نوٚوُے نوٗرا چھُ آز دُنیاہَس پھٔہلان۔ شیٖشہٕ ژَلان اَمہِ نِش، یہِ کیٛازِ ژَلان؟ اَتے أمِس ہے سورُے چھُ أتی، أمِس کُس چھُ ژٔلراوان؟ یہِ ژٔلراوان کُس چھُ؟ أمِس یُس محبت چھُ اہلِ بیتَن ہُنٛد، اہلِ بیتَن ہُنٛد محبت یُس چھُ، یہِ چھُنہٕ عام محبت چھُنہٕ یہِ کینٛہہ۔ یہِ چھُ سُے محبت یُس حضرت ابراہیم پیغمبر علیہ الصلوۃ والسلام، پٔرِو علیہ الصلوۃ والسلام۔ یہِ چھُ جد امجد آنحضرت سُنٛد، خلیل اللہ سلام اللہ علیہ۔ تہٕ آنحضرتن چھُ فرمومُت، ییٚلہِ کٲنٛسہِ پیغمبر سُنٛد ناو ٲسِو ہٮ۪وان یِمو ورٲے، حضرت ابراہیمس ورٲے، دَپُن گژھِ علیٰ نبینا و آلہ و علیہ السلام۔ مگر ییٚمہِ ساتہٕ یِہُنٛد اسمِ مبارک ٲسِو پھِران، حضرت ابراہیم علیہ السلام، تَمہِ ساتہٕ گژھِ وَنُن علیہ الصلوۃ والسلام، تِکیٛازِ یہِ چھُ جد امجد بنی اسرائیلن ہُنٛد تہِ تہٕ آنحضرت سُنٛد تہِ جد امجد۔ تہٕ ییٚمہِ ساتہٕ تِہُنٛد دور چھُ آسان، سُہ آسان چھُ تَمہِ ساتہٕ دورِ انقلاب، تَمہِ ساتہٕ اِسلامُک۔ سُے پوٚک وارٕ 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 ووت سُہ انقلاب حضرت رسول خدایَس پٮ۪ٹھ۔ پَتہٕ ووت سُہ ائمہ معصومیٖنَن پٮ۪ٹھ، پَتہٕ ووت سُہ کربلا، پَتہٕ ووت سُہ کربلایہِ معلیٰ۔ کربلایہِ معلیٰ چھُ آدمہٕ سٕنٛدِ پٮ۪ٹھ اَکُے سلسلہٕ۔ میانٮ۪ن مجلسن ہُنٛد انداز آسیو تۄہہِ پتہٕے، بہٕ چھُس ہیٚرِ پٮ۪ٹھ والان نظر۔ آدمہٕ سٕنٛدِ پٮ۪ٹھ بیٛاکھ پیغمبر، بیٛاکھ پیغمبر، پتہٕ ٲخری پیغمبر علیہم الصلوۃ والسلام، پتہٕ ائمہ طاہرین، پتہٕ کربلا، پتہٕ باقٕے امام زمانس تام۔ یہِ چھُ سورُے نبوت تہٕ امامت، اَکٕے وَتھ، اَکٕے کَتھ، اَکُے دیٖن، اَکُے فقہ، اَکُے شریعت، اَکُے تہذیٖب یُس دُنیاہَس عالمِ اِنسٲنیتَس آو پیش کرنہٕ۔ پَتہٕ اَڑیو مٲنۍ، اَڑیو مٲنۍ نہٕ۔ خۄدا فرماوان، بہٕ کَرٕ پانَے تِہُنٛد حِساب پَتہٕ، یِمو نہٕ مٲنۍ۔ بہرحال، یِہوٚے کربلا یُس زَن چھُ، اِمام علیہ الصلوۃ والسلام یِم آے اَمہِ پَتہٕ، تِمو تھایہِ مجلِس اَمہِ باپَتھ۔ مجلِس تھایہِ کربلا وول۔ اَتھ منٛز چھُ حضرت امام جعفر صادق سُنٛد زیادٕ دیُت مجلِس بناونَس منٛز، عزادٲری ہٕنٛز مجلِس۔ تِم ٲسۍ پننہِ گرِ مجلِس برپا کران۔ مٔنٛزۍ مٔنٛزۍ ؤرِیَس، خصوٗصاً محرمہٕ کٮ۪ن 10 دۄہَن، برابر عاشوٗراہَس تام گرِ پننہِ۔ پردٕ ٲسۍ ترٛاوان یوکُن مستوٗراتَن ہٕنٛدِ باپتھ۔ یورٕ ٲسۍ آسان لوٗکھ۔ اَتہِ ٲسۍ آسان شٲعر، مرثی نگار، تہٕ فرمان ٲسۍ، ییٚتہِ ما چھُ کانٛہہ مرثی نگارا؟ سُہ پرِ ہے مرثی۔ پتہٕ ٲسۍ تِم پران مرثی۔ امام عالی مقام علیہ الصلوۃ والسلام ٲسۍ عمامہ مبارک والان۔ آز چھُو یاد، چھُو یاد، چھُو یاد، پیٚوٕ یاد۔ آز چھُ ہتکھ کران۔ کیٛازِ اَمہِ ساتہٕ ٲسۍ امام جعفر صادق تہِ ٲسۍ اَمہِ ساتہٕ عمامہٕ والان۔ وُنہِ ما آو ذِکرِ کربلا ما آیہِ وُنہِ؟ مگر آو، تذکرٕ آو کربلہُک۔ مےٚ چھُ ہتکھ گژھان۔ حالانکہ یہِ عمامہٕ یُس چھُ، یہِ چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُ اَمے گَرُک خٲرات، امام حسینُن عزت۔ امام حسینہِ عزتُک خیرات چھُ یہِ۔ کیٛاہ ییٚمہِ ساتہٕ بہٕ وعظ آسہٕ پران، ییٚمہِ ساتہٕ بہٕ وعظ آسہٕ پران، بہٕ تھاوٕ دستار یِتھَے پٲٹھۍ۔ مےٚ پیٚیہِ نا اَمہِ ساتہٕ یاد، امام عالی مقام تہِ تھووُکھ وۄڈُن نوٗن۔ کم از کم۔ مےٚ چھُنہ اَمہِ ساتہٕ یہِ، مےٚ چھُنہ والُن۔ مےٚ چھُنہ اما والُن اَمہِ ساتہٕ۔ کم از کم یہِ۔ ہے، یوٗت چھا شوٗبان؟ ہتا یہِ چھا شوٗبان؟ ہے، کَتہِ چھُ یہِ؟ یہِ چھا شوٗبان؟ یہِ چھا شوٗبان؟ چھُنہ کانٛہہ اِنسانا یُس باعزت وَنہِ نہ حظ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ اَسہِ حظ پٮ۪وان سر برہنہ مولا یاد، نٲزٕ گرایہِ پٮ۪ٹھ، نٲزٕ گرایہِ پٮ۪ٹھ پٮ۪وان یاد، حسین، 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 ییٚلہِ اہلِ بیتن نسبت ہیوٚر بۄن کینٛہہ گژھیو، خدا کریو نہٕ پاس کِہیٖنۍ تہِ، پاس نہٕ کِہیٖنۍ تہِ۔ ہے، اَتھ کٔرۍزیو۔ یہِ چھُ سُہ گرٕ، ییٚلہِ جبریٖل امیٖن یا ملائکہ ٲسۍ وسان، روح القدس اوس وسان، پروردگار عالم اوسُس فرماوان، گۄڈٕ کٔرۍزِ حضرت زہرا سٕنٛدِس گرس سلام، اَدٕ نِزِ وحی میٲنِس پیغمبرس۔ ہٮ۪س کٔرِو، ہٮ۪س کٔرِو۔ یِم چھِ مجلسہٕ، یِمن منٛز چھُ حضوٗر تِہُنٛد آسان۔ یِم چھِ عالمِ بالا، عالمِ بالا چھِ نظر برابر یوٚتَتھ۔ یِم مجلس چھو برابر، پرٛٮ۪تھ مجلس آسہِ تِمن برونٛٹھ کنہِ۔ یِم چھِ دِلن پٮ۪ٹھ تِم مٲہِر پروردگار عالمن کٔرمٕتۍ۔ بہرحال، اتھ کٔرِو قدر، عزادٲری کٔرِو قدر، احترامس کٔرِو قدر، لۄکٕٹۍ تہِ بٔڑۍ۔ ادٕ بنہِ اَسہِ ٲخرت۔ اتہِ گژھن اَسہِ یِم حضرت سٲری رٲضی، خصوٗصاً حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ روایتس منٛز چھُ، اذا حل عاشور، ییٚلہِ محرمُک ہلال اوس نمودار گژھان فلکس پٮ۪ٹھ، حضرت صادقس اوس غم حملہٕ کران۔ اکھ اکھ دۄہ اوس، اکھ اکھ دۄہ اوس ہُران حملہٕ، حملہٕ اوس کران غم تہٕ الم، ودان دۄہس تہٕ راتس۔ وۄنۍ ییٚلہِ عاشورہ اوس یِوان، پتہٕ ٲسۍ یِوان سٲری تعزیتس، مولا جدٕ سُنٛد تعزیت چھُ۔ فرماوان ٲسۍ، ؤتھِو پٔرِو مرثیہِ، بہٕ بوزٕ مرثیہِ۔ گۄڈٕ ٲسۍ پانہٕ کینٛہہ فرماوان حدیث، فرماوان ٲسۍ، دوستو، تۄہہِ چھو نا پتہ، ہذا یوم قتل فیہ الحسین، آز آو حسین مارنہٕ، آز آو حسین مارنہٕ، تۄہہِ چھو نا پتہ، آز آو حسین مارنہٕ۔ یہِ تہِ پرِ ہے مرثی، بہٕ ودٕ ہا۔ ٲسۍ عمامہٕ والان، ذٲکِر اوس مرثی پران۔ مگر أمِس ذٲکِرس ہٮ۪کو أسۍ زبانہِ حالس منٛز یِتھ پٲٹھۍ عرض کٔرِتھ، صحابیو منٛز ذٲکِر، تۄہہِ اِمامن فرمٲیش کٔرٕو، مےٚ پر کربلہُک واقعہ۔ تہٕ ژٕ کُس مضموٗن تُلکھ؟ ژٕ تُلکھٕ سُے مضموٗن ییٚلہِ جناب زینب باقی اہلِ بیت درٛاے باعزت مدیٖنہٕ۔ جناب زینبس اوس اکہِ طرفہٕ دوشے مبارکن امام عالی مقام رٔٹِتھ، کھوورِ طرفہٕ حضرت عباس، تھٲرٕکھ محملہِ منٛز، ترٛووُکھ اتھ پردٕ۔ یہِ پرہسہٕ کِنہٕ سُہ واقعہ پرہس امام عالی مقام سٕنٛدِس اتھ فرماونس اطاعت کران کران ییٚلہِ جناب زینب درٛایہِ سورُے قٲبلہِ ہٮ۪تھ، پنُن گرٕ ہٮ۪تھ سٲری درٛاے پننِس بٲیِس سۭتۍ۔ باقٕے مستوٗرات، باقٕے بیٖبہٕ ہٮ۪تھ۔ ییٚلہِ تِم وٲتۍ مکہ، سُہ واقعہ پَرو کِنہٕ پَرکھ واقعہ، ییٚلہِ مکہ پٮ۪ٹھ درٛاے پَتہٕ کوفہٕ، کوفہٕ پٮ۪ٹھ وٲتۍ پَتہٕ کربلا۔ مولا، مےٚ فرماو تہٕ بہٕ کُس مضموٗن تُلہٕ؟ مےٚ فرماو بہٕ کُس مضموٗن تُلہٕ؟ بہرحال، یہِ چھُ زمانہِ حال، حق چھُ۔ کِنہٕ بہٕ وَنو تۄہہِ شبِ عاشورہ، تَمچہِ مرثی پَرو۔ کِنہٕ روزِ عاشورہ، صبحِ عاشورہ، ییٚمہِ ساتہٕ بہار اوس دِوان بوستانِ نبوت، سُہ واقعہ پَرا بہٕ کِنہٕ دِگریُک، ییٚمہِ ساتہٕ خوٗنہٕ سۭتۍ اوس گوٚمُت سُہ باغ، سُہ واقعہ، کِنہٕ شامِ غریٖبان پَرو، کیٛاہ پَرو؟ اَدٕ کِنہٕ تَمہِ ساتُک واقعہ پَرو، ییٚلہِ یِمَن بیٖبَن، خصوٗصاً بیٖب زینبَس آیہِ زنجیٖر کٔرِتھ نِنہٕ آیہِ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام، آیہِ یزیٖدَس برونٛہہ کَنہِ تھاونہٕ۔ سُہ واقعہ پَرا کِنہٕ یہِ واقعہ پَرٕ، ییٚمہِ ساتہٕ تھٔکِتھ، لوٗسِتھ، مرگ وٕچھِتھ، طوٗفان وٕچھِتھ، جناب زینب واپس آیہِ پنُن گرٕ مدینہ۔ مدینہ ییٚمہِ ساتہٕ آیہِ گرٕ پنُن، کِنہٕ سُہ واقعہ پَرٕ بہٕ ییٚمہِ ساتہٕ مدینہ آیہِ؟